الرحمن الرحیم۔ السلام علیکم۔ بچو، سون موضوع چھُ لیلا، یہِ پوٚر اَسہِ راتھ۔ آز چھُ اَمِکُے مۄختصر جواب لیکھٕنۍ، سوالن ہٕنٛدۍ جواب۔ سوال نمبر 1 چھُ، شِو ناتھن کیازِ وول آسمان سۄنہٕ شیٖن؟ جواب، ییٚلہِ شِو جی مہراز بٔنِتھ پاروتی ہُنٛد مالیُن آو، زنانو کرِ کتھٕ زِ شِو جِین چھُنہٕ مہرنہِ باپتھ کینٛہہ سۄن بیترِ اوٚنمُت۔ اَوٕ کِنۍ وول شِو ناتھن آسمان سۄنہٕ شیٖن۔ سوال نمبر 2 چھُ، لوٗکن کیازِ پیوٚو مکانن ہٕنٛدیو پشو پٮ۪ٹھٕ سۄنہٕ شیٖن والُن؟ جواب، شِو جی سٕنٛدِ چمتکارٕ سۭتۍ ووٚتھ آسمان تیوٗت سۄنہٕ شیٖن زِ عالم گوٚو غرق۔ اوے پیوٚو لوٗکن مکانن ہٕنٛدیو پشو پٮ۪ٹھ سۄنہٕ شیٖن والُن۔ سوال نمبر 3 چھُ، کرشن جوٗ راجہِ داتنہٕ امہِ لیلا ہُنٛد خُلاصہٕ لیکھِو۔ جواب، سۄنہٕ شیٖن والو، ییٚمیُک چھُ اَسہِ خُلاصہٕ لیکھُن۔ عنوان لیلا چھِ کرشن جوٗ راز دانن بھگوان شِو مہاراج سُنٛد تھزر تہٕ بجر باونہٕ باپتھ تخلیٖق کٔرمٕژ۔ یہِ واقعہ چھُ دیومالایہِ منٛز درٕج زِ ییٚلہِ شِو جی مہراز بٔنِتھ پاروتی ہُنٛد گرٕ آو، زنانو کرِ کتھٕ زِ مہرازن چھِنہٕ مہرنہِ باپتھ سۄن تہٕ گہنہٕ بیترِ کینٛہہ اوٚنمُت۔ شِو مہاراجن کوٚر چمتکار تہٕ آسمان ووٚتھ تیوٗت سۄنہٕ شیٖن زِ عالم گوٚو غرق۔ آنگنن منٛز کھٔتۍ سۄنہٕ شیٖنٕکۍ ڈیر، لریو تھزرٕ۔ وتہٕ تام گٔیہِ بنٛد۔ کٲم کرن والیو کٔر کٲم بنٛد۔ اندرازن دیُت لوٗکن آلو زِ تِہنٛزو نالو سۭتۍ اندِ نہٕ کینٛہہ، بلکہِ دِل پھُٹِتھ کٔرِو بھگوانس زارٕ پارٕ، یُتھ سُہ اوٚبُر ڈالہِ تہٕ سۄنہٕ شیٖن کرِ روٚٹ، سۄنہٕ شیٖنس کرِ روٚٹ۔ کرشن جوٗ چھُ یتھ لیلا منٛز پانس کُن ونان زِ ژٕ کر عبادت، تپسیا، چِلہٕ کڑ، یُتھ زن رحم یِیہِ تہٕ مہربان سپدِ۔